نمسکار، نمسکار۔ نَوِ ؤریُک مُبارک، نَوِ ؤریُک مُبارک۔ کٲشِر بٹن چھُ آز یہِ 5094 ؤریہِ یُس أسۍ آز مَناوان چھِ۔ آز چھُ 18 مارچ 2018۔ أسۍ چھِ وَنان ہیپی نَورے 5094، ہیپی نَورے رومن کیلنڈر حسابہٕ 2018۔ سو، یِم وٕچھِو، یِم چھِ ییٚتہِ 13 آیٹم۔ یِم چھِمو تۄہہِ لاسٹ ٹایم مےٚ ؤنۍمٕتۍ۔ یُس أسۍ چھِ یہِ تھال یُس وٕچھان چھِ أسۍ، تھال بَرُن چھُ کٲشِر بَٹن خٲطرٕ آسان۔ یہِ چھُ دۄیہِ لَٹہِ أسۍ ہر ؤریہِ مارچ، فروری، مارچَس منٛز چھُ یہِ یِوان نَورے سون تَمہِ ساتہٕ وٕچھان۔ اَکھ اوس 14مہِ مارچ 2018 تھال بَرُن، ییٚمہِ ساتَن سونٛتھ چھِ وَنان، سونٛتھ پوش تہٕ گوٚو کہِ ییٚمہِ ساتَن سپرِنٛگ، ییٚمہِ ساتَن پھٕلے شروٗع چھُ گژھان، ایڈوٮ۪نٛٹ آف سپرِنٛگ، شروٗع آف سپرِنٛگ، اس لیے چھِ تَمہِ ساتہٕ أسۍ وَنان کہِ بیٚیہِ سونٛتھ پوش تہٕ۔ بیٛاکھ چیٖز چھُ یُس أسۍ وَنان چھِ، پَتہٕ اَکہِ ہفتہٕ پَتہٕ چھِ بیٚیہِ أسۍ تھال بَران۔ اَمہِ دۄہ چھِ أسۍ سٲری برٛانٛد وانٛد سٲری چھَلان۔ That's what exactly my wife also did today. یِم سٲری صُبحٲے ؤتھِتھ سارنٕے یِمَن برٛانٛدَس تہٕ بیٚیہِ یُس ہیر چھِ سُہ چھٔلِن پانہِ سۭتۍ۔ تہٕ یِم 13 چیٖز چھِ یَتھ تھالَس منٛز آسان، تِم چھِمو تۄہہِ ؤنۍمٕتۍ۔ تُہۍ ہیٚکِو تھوڑا سا پاز کٔرِتھ اینڈ you can just, تُہۍ ہیٚکِو یہِ وٕچھِتھ یَتھ منٛز کَم کَم آیٹم چھِ۔ تہٕ وۄنۍ اگر أسۍ وٕچھو کہِ یہِ نَورے، اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو کہِ اَسہِ چھِ یِمہٕ 5094۔ أکِس سیکنڈَس، جسٹ ہولڈ آن۔ ہاں، آسُن، آسُن۔ تہٕ 5094 ؤری مَرا چھِ اَسہِ کٔڑمٕتۍ، کیٛازِکہِ 5094 ؤری ہیٚکن کٲشِر بَٹہٕ تیٚلی ہیٚکن تِم ؤنِتھ، تَمیُک سَمرَن کٔرِتھ، ییٚمہِ ساتہٕ تِمہٕ 5094 ؤرِین ٲسۍ ایگزِسٹ کران، ایگزِسٹ ٲسۍ کران۔ یہِ وٕچھِو یَتھ، یُس یہِ نیٚچہِ پٔتٕر تہٕ اَسہِ چھِ، یُس یہِ پنچانگ چھُ، اَتھ منٛز چھُ لیٖکھِتھ کہِ بھائی سپترشی سموت 5094، یَتھ منٛز چھُ پوٗرٕ کلیئرلی لیٖکھِتھ 5094۔ پَتہٕ یُس یَتھ منٛز وِکرمی سموت گوٚو باقٕے 2500، بیٚیہِ یُس اَسہِ نِرواسن، نِرواسن گوٚو کہِ یَتھ پٮ۪ٹھ ایگزایلز منٛز ٲسۍ روٗزِتھ، سُہ چھُ 29ہِم اَسہِ ؤری، کیٛازِ 19 جنوری 1990س منٛز درٛایہِ أسۍ تَتہِ کٔشیٖرِ پٮ۪ٹھ۔ یہِ چھُ نَورے مُبارکَن یَتھ منٛز لیٖکھِتھ، یَتھ منٛز چھُ بیٚیہِ لیٖکھِتھ یُس یہِ اَسہِ پوٗرٕ کلیئرلی اَمیُک تھال تہِ چھُکھ ہوومُت، یَتھ منٛز چھُ ییٚمۍ لیوٗکھمُت، یہِ پَرو أسۍ، اوم چھُ بَڑٕ ضروٗری أمۍ ہمیشہِ لیکھُن آسان۔ تَتھ منٛز چھُ لیوٗکھمُت اورزوٗ دورکُٹھ تہٕ رُم چِوان آیہِ أسۍ نٔو۔ نَوِ ؤریہِ نیٖرنو تۄہہِ سٮ۪ٹھاہ پھرٛوٗژ تہٕ میوٗٹھ۔ گوٚو، یہِ چھُ أمۍ میسیج لیٖچھمٕژ یَتھ جنترِ پٮ۪ٹھ، ہاں، وِجیشور جنترِ پٮ۪ٹھ۔ وِجیشور جنترِ وٕچھِو، تُہۍ وٕچھِو یہِ، اگر تُہۍ اوم تہِ وٕچھِو، اوم وٕچھِو کہِ ہر کُنہِ زبانہِ منٛز چھُ یہِ اوم یِوان وَننہٕ۔ اوم چھُ یَتھ منٛز شارداہَس منٛز، شاردا چھِ سٲنۍ ماترٕ، یُس لِپی چھِ سٲنۍ کٲشرٮ۪ن بَٹَن ہٕنٛز، تٔمۍ سٕنٛز چھِ شاردا۔ بیٛاکھ چھِ پَتہٕ چھِ وٕچھتو کَنَڑَس منٛز، یَتھ منٛز سِندھی منٛز، اُردوَس منٛز، آسامی منٛز، پَتہٕ چھُ یَتھ منٛز چھُ یہِ ہاوان، یَتھ منٛز چھُ یہِ تیلگوَس منٛز لیٖکھِتھ، پَتہٕ مَرا چھُ یہِ یَتھ منٛز ملیالَمَس منٛز لیٖکھِتھ، پَتہٕ مَرا چھُ تاملَس منٛز لیٖکھِتھ، گُجراتیَس منٛز چھُ، مراٹھیَس منٛز لیٖکھِتھ، اوڑیاہَس منٛز لیٖکھِتھ، گُرمُکھی منٛز لیٖکھِتھ، شاردا۔ یہِ اوم مَرا، یہِ چھُ بَڑٕ اِمپاٹنٛٹ چیٖز۔ اوم چھُ یوٗنیورسل اَکھ وٲڈ، لیٹر، یُس ٹایمز اِمِموریَل پٮ۪ٹھ لَچھِ بٔدی ؤری پٮ۪ٹھ چھُ، یُس وَننہٕ آمُت کٲشِر سب کانٹِنٮ۪نٹ، اِنڈین سب کانٹِنٮ۪نٹَس منٛز، ہیٚنٛدٮ۪ن منٛز۔ کیٛازِ اوم اوس اَمیُک یُس یہِ سمرن اوس، اَمیُک یُس یہِ جپ اوس کران، سُہ اوس اِوٕن مہادیو شنکر تہِ کران۔ شنکر کٔمِس کرِ؟ شنکر بھگوانس ہیوٚر کُس چھُ؟ سُہ تہِ اوس اوم اوم کٔرتھٕے میڈِٹیشن کران، سُہ تہِ اوس اوم اومٕے کران بھگوان شنکر تہِ۔ بیٚیہِ باقٕے یِم سٲری یِم تہِ یہِ سٲنۍ، چاہے اَسہِ سون ہنومان جی چھُ، باقٕے یِم تہِ سٲنۍ بھگوان ٲسۍ یا رِشی ٲسۍ، تِم ٲسۍ اوم ہمیشہِ وَنان۔ کیٛازِ اومَس منٛز چھُ اَکھ چیٖز، یُس یہِ ہیٚکہِ ڈمب تہِ، یُس کوٚل تہِ آسہِ، سُہ تہِ ہیٚکہِ اوم ؤنِتھ۔ اوم ہیٚکہِ ؤنِتھ، کیٛازِکہِ اومَس منٛز چھَنہٕ زٮ۪وِ ہٕنٛز ضوٚرتھٕے پٮ۪وان۔ ییٚمہِ ساتہٕ تۄہہِ اوم گوٚو، ییٚمہِ ساتہٕ تۄہہِ پَتہٕ یہِ گۄڈٕ گوٚو او وَنُن، پَتہٕ چھُ م، م کٔرِتھ تَمہِ ساتہٕ چھُ، ییٚمہِ ساتہٕ ٲس بنٛد کوٚر، تَمہِ ساتہٕ نیرِ پانَے یہِ دھونی، یہِ آواز نیرِ۔ گوٚو اوم چھُ بَڑٕ اِمپاٹنٹ، یُس اَکھ کوٚل کانٛہہ نفر تہِ، یُس اَکھ ڈمب تہِ ہیٚکہِ ؤنِتھ۔ اینڈ اَتھ چھِ یوٗنیورسل اینڈ یوٗنیورس منٛز چھُ یہِ ساروی کھۄتہٕ بوٚڑ بارٕ تہٕ اِمپاٹنٹ وٲڈ، یُس ہر کُنہِ، چاہے مُسلمان آسَن، چاہے اَتھ کیٛاہ دَپان کرسچن آسَن، چاہے کُنہِ تہِ جایہِ منٛز، یَتھ منٛز سِکھ آسَن یا کانٛہہ تہِ دھرم آسہِ یِوان، کانٛہہ تہِ پرٛانت آسہِ اِنڈیاہَس منٛز، تِم ہسا چھِ اوم وَنان۔ تۄہہِ چھُ بیٚیہِ نَوِ ؤریُک مُبارک۔ بھائی، خۄش پٲٹھۍ روٗزِو، مَزَس منٛز روٗزِو۔ یِم تھوڑا سا کوٚرمو تۄہہِ مےٚ ایٚکٕسپلین یہِ۔ Thanks for listening. Happy نَورے۔ 5094، بہٕ وَنہٕ 5094 ؤری گٔے اَسہِ کاوُنٛٹ کَران کٲشِر بَٹَن، تہٕ we have been living, we have been in existence for 5094 years. أسۍ روزو بُتھِ تہِ، تہٕ اس لیے نَورے چھُ تۄہہِ مارا مُبارک۔ Thank you very much. God bless you.